Dear students, Assalamu alaikum warahmatullahi wabarakatuh. I am your teacher Naseema Akhtar, school name UPS Sonamani, cluster Ganapora, education zone Langate, district Kupwara. Second primary ہے آج class, subject English, topic The Fox and the Chick, chapter number 10. بچو، آز چھُ نوٚو سبق پرُن، The Fox and the Chick. یہِ چھِ اکھ سٹوری اکھ، تہٕ وٕچھو کیٛاہ چھِ یِمو لیوٚکھمُت، تہٕ أسۍ پرو تہٕ تُہۍ سمجھزیو۔ It was evening، دَپان یہِ اوس اکھ دۄہ شام، یہِ اوس شامُک وقت۔ Rani, Dolma and Rehan went to grandma's room to listen to a story. دَپان یِم سٲری بَچہِ گٔے، رانی، ڈولما تہٕ بیٚیہِ ریحان، پننہِ دادی ہٕنٛدِس کمرس منٛز کہانی بوزنہٕ خٲطرٕ۔ سٹوری گٔے کہانی، لِسن گوٚو سُننا، بوزنہٕ خٲطرٕ گٔے۔ Grandma had promised to tell them a story if they finished their homework and ate their meals properly. دَپان یِہِنٛزِ دادی اوس یِمن سۭتۍ وعدٕ کوٚرمُت، پرٛامِس گوٚو وعدہ کرنا، to tell them a story، تِمن بوزنایہِ سُہ اکھ کہانی، مگر if they، ییٚلہِ تِم پنُن یہِ غذا سورُے ختم کرن، مطلب یہِ تِمن کھٮ۪ن چٮ۪ن آسہِ، اصل پٲٹھۍ کھٮ۪ن تِم تہٕ بیٚیہِ ہوم ؤرٕک پنٕنۍ پوٗرٕ کرن تِم۔ Grandma narrated the story of the fox and the chick. دَپان گرینڈ ماہن ٲس وننہٕ خٲطرٕ اکھ سٹوری اکھ بنٲومٕژ، تیار کٔرمٕژ، یاد کٔرمٕژ، تہٕ تِمن تتھ ناو چھُ The Fox and the Chick. بچو، برونٛٹھ کالہِ ٲسۍ آسان بُزرگ لوٗکھ، دادا دادی یا نانا نانی ٲسۍ آسان، تِم لۄکٕٹۍ لۄکٕٹۍ بچہِ، تۄہہِ ہی بچہِ ٲسۍ آسان، تہٕ پتہٕ ٲسۍ تِمن نِش گٔژھِتھ یِمے سٹوری بوزان، دٔلیٖل بوزان، پرٛٮ۪تھ کالچہِ دٔلیٖل بوزان۔ تہٕ سٹوری یُس چھِ، سُہ پرو أسۍ صُبحس، تہٕ تب تک کے لیے اللہ حافظ۔